مےٚ حظ چھُ یہِ شوق واریاہ کینٛہہ شوق حظ چھُ مےٚ یِم چِنار لاگنُک اوس مےٚ شوق تہِ، اِنشاء اللہ میون یہِ شوق حظ گوٚو پوٗرٕ تہِ، تہٕ بہٕ چھُس یہِ لاگان تہِ، بہٕ چھُس بَڑٕ زَبردَست محنت یَتھ منٛز کَران کہِ مےٚ چھُ یہِ شوق یِمَن چِنارَن ہُنٛد واریاہ کینٛہہ، یِم چِنار حظ یِم چھِ یِم چِنار حظ ہیٚتِن مۄکلٕنۍ کہِ مےٚ تہِ سونٛچ یِم تہِ چھِ کینٛہہ اِنسان ٲسۍمٕتۍ یِمو یِم بٔڑۍ بار چِنار یِم نظرِ گژھان چھِ وٕنکٮ۪نَس تہِ واریاہ چِنار چھِ موٗجوٗد، اِہِنٛدۍ لاگنہٕ خٲطرٕ نہٕ حظ چھُنہٕ تیار کٕہٕنۍ تہِ وٕنکٮ۪نَس سَپدان، تہٕ مےٚ حظ آیہِ پنٛنِس دٮ۪ماغَس منٛز کہِ بہٕ کَرٕ یہِ کٲم، بہٕ حظ اوسُس گَرِ یِہوٚے مٔزوٗرۍ ؤزوٗرۍ اوسُس بہٕ کَران گَرِ، تہٕ بہٕ حظ آوُس یور یَتھ مٲدانَس منٛز آوُس بہٕ، تہٕ ییٚتہِ حظ اوس یہِ گرمہٕ شِدت بَڑٕ زَبردست، مےٚ حظ سوٗنٛچ کہِ یَتھ منٛز گوٚو سکوٗلا آسُن کہِ یُس کُل ییٚتٮ۪تھ شیجار بَنے، مےٚ حظ آو پنٛنِس دٮ۪ماغَس منٛز اَمہِ وقتہٕ کہِ مےٚ دوٚپ ہے بہٕ لاگہٕ یِم ڈوٗنۍ کُلۍ، کیٛازِ ڈوٗنۍ کُلٮ۪ن چھِ پونٛسہٕ یِوان، تہٕ مےٚ سوٗنٛچ بہٕ لاگہٕ یِمَے، اَتی حظ کوٚر مےٚ اَکھ آیڈِیا اَکھ کہِ مےٚ چِنارَن ہُنٛد اوس نہٕ مےٚ پَتہ کینٛہہ، بہٕ حظ ووتُس گَرٕ مگر مےٚ حظ کوٚر نِم جایَن کہِ اَکھ سوال اَکھ پنٛنِس دٮ۪ماغَس منٛز، بہٕ لاگہٕ یا ڈوٗنۍ کُلۍ مےٚ بَنَن ڈوٗنۍ تہِ بیٚیہِ بَن لوٗکھ شیجارَس، اَتی حظ گوٚو کینٛہہ ٹایمہ گوٚو ییٚتہِ بہٕ گوٚوُس گَرٕ ژیٖرۍ پوٚر مےٚ نٮ۪ماز تہٕ بہٕ حظ شوٚنٛگُس، مےٚ ترٛوو آرام، مگر ذہنَس منٛز حظ چھُ مےٚ یِہوٚے یُس مےٚ 2 بجے کَتھ سوٗنٛچ یہِ حظ چھُ مےٚ دٮ۪ماغَس منٛز، نَژٕ اَتہِ حظ سوٗنٛچ مےٚ دوٚپ اگر بہٕ ڈوٗنۍ کُلۍ لاگہٕ یِمَن ہٮ۪کَن پَگاہ ڈوٗنۍ نیٖرِتھ، میون رِشتہٕ دار میون بوے سُہ ہیٚکہِ کٲنٛسہِ سۭتۍ لَڑٲے تہِ کٔرِتھ، تہٕ مےٚ کوٚر اَتہِ کہِ پنٛنِس دٮ۪ماغَس منٛز لَگوو مےٚ آیڈِیا کہِ بہٕ لاگہٕ نہٕ یِم ڈوٗنۍ کُلۍ کینٛہہ، مےٚ حظ آو اَتہِ چِنار، اَتہِ حظ آو مےٚ دٮ۪ماغَس منٛز چِنار مےٚ حظ لاگ، مگر مےٚ نہ حظ چھُنہٕ پَتہٕے کہِ یِم چِنار کھَسان کِتھ کَنَس چھِ، لاگان کِتھ کَنَس چھِ، کیٛاہ چھِ کَران، وۄنۍ حظ سوٗنٛچ مےٚ أتھی راتَس منٛز چھُس بہٕ یہِ سونٛچان کہِ چِنار کِتھ کَنَس کھَسہِ، تہٕ مےٚ کوٚر اَتی کہِ پنٛنِس دٮ۪ماغَس منٛز خۄداے سُنٛد اوس کَرُن، خۄداے تعالیٰ سُنٛد اوس کہِ مےٚ دوٚپ وَن کَلمہٕ ژےٚ ژٔٹِتھ کَٹِنٛگ تہٕ بہٕ لاگہٕ کَٹِنٛگ، کَٹِنٛگ لٲج مےٚ تہٕ أکِس چَمرَس منٛز بہٕ گوٚوُس یِمَن بَڑٮ۪ن بوٗنۍ کُلٮ۪ن اوٗنۍ مےٚ یہِ کَٹِنٛگ ژٔٹِتھ تہٕ لٲج مےٚ، یِم حظ کھٔتۍ، پَتہٕ حظ گٔے یِم 2-3 ؤرۍ یَن منٛز 2-5 پٔٹ زیٖٹھ تہٕ مےٚ حظ أنۍ یِم تہٕ لٲگۍ حظ مےٚ یَتھ مٲدانَس منٛز، تہٕ گۄڈنِکی ؤرۍیَن منٛز حظ لٲگۍ مےٚ یِم 10 کُلۍ، 10 کُلٮ۪ن منٛز حظ کھٔتۍ مےٚ یِم 4 کُلۍ، مےٚ حظ سوٗنٛچ پَتہٕ ہردٕے زَن مےٚ دوٚپ 4 کیٛازِ کھٔتۍ مےٚ یِم 10 لٲگۍ مےٚ محنت کٔر، یِمَن 4 حظ اوس مےٚ ترٛوومُت آب واریاہ کہِ یِمَن 4 کُلٮ۪ن، پَتہٕ حظ گوٚو مےٚ أمی جایَن کہِ مےٚ ٲسۍ نہ یِمَن چھِ آبٕچ ضوٚرَتھ، مےٚ حظ ترٛوو پَتہٕ پَنُن گَرٕ بارٕے ترٛوو مےٚ، تہٕ بہٕ حظ لوٚگُس یِمَن آب ترٛاوُن تہٕ بہٕ حظ لوٚگُس یِم چِنار لاگنہِ، مےٚ حظ گوٚو یِم مےٚ حظ گٔے 15 ؤری یِم لاگان یِم چِنار، 15 ؤرۍیَن منٛز حظ لٲگۍ مےٚ 1000 منٛز، مگر سٲری نہٕ حظ آیہِ نہٕ یِمہٕ کینٛہہ، مےٚ حظ پیوٚو یِمَن جیٖلہٕ منٛز کینٛہہ، ییٚتہِ حظ چھِ جیٖل کینٛہہ جایہِ بہٕ چھُس اَتہِ کھالان آب، تہٕ پَتہٕ چھُس بہٕ یِمَن ترٛاوان، جوٗن جُلایَس منٛز حظ چھِ یِمَن پٮ۪وان واریاہ آبٕچ ییٚتہِ ضوٚرَتھ، اِنشاء اللہ یِم ٲسۍ مےٚ ٲسۍ لاگٕنۍ تہٕ خۄداے تعالیٰ ہَس ٲسۍ یِم کھالٕنۍ تہٕ خۄداے تعالیٰ ہَن کھٲلۍ یِم، تہٕ مےٚ حظ کوٚر یہِ پانَے، مےٚ بیٚیہِ بےعزتی تہِ پیٚیہِ مےٚ کینٛہہ تہِ پیٚیہِ مےٚ، مےٚ پیٚیہِ لَڑایہِ تہِ کَرٕنۍ، مگر یَتھ گرٛاوُنٛڈَس منٛز پیٚیہِ مےٚ یِمہٕ لاگٕنۍ، مےٚ حظ پیوٚو کہِ واریاہ لَڑایہِ کَرنہِ، بہٕ اوسُس لاگان کالہٕ کُل 4 دۄہ حظ ٲسۍ گژھان، تَتھ سُہ اوس آسان پھٕٹرٲیتھٕے، مگر بہٕ حظ اوسُس کالَے اَنان کہِ بیٛاکھ کُل، بہٕ اوسُس بیٛاکھ کُل تہِ لاگان، تہٕ اِنشاء اللہ آز حظ چھِ مےٚ کَران وۄنۍ سپوٹ، ییٚلہِ یَتھ یہِ آیہِ نہٕ حظ یہِ وٕنکٮ۪نَس یہِ سیٖنری چھِ باسان، یہِ چِنار چھِ باسان وٕنکٮ۪نَس حظ چھِ سٲری یَتھ منٛز خۄش، واریاہ خۄش چھِ یَتھ منٛز، یہِ حظ چھِ فارٮ۪سٹ لینٛڈ حظ چھِ یہِ، یِہُنٛد حظ آو مےٚ سپوٹ، واریاہ سپوٹ حظ آو مےٚ کہِ مےٚ حظ دوٚپ کہِ یِم مَہ وَنَن مےٚ کینٛہہ یہِ چھِ فارٮ۪سٹ زٔمیٖن تہٕ ژٕ کیٛاہ چھُکھ یہِ، مگر یِمو حظ دیُتُکھ مےٚ سپوٹ کہِ دوٚپُکھ لاگ ژٕ ییٖتیٛاہ لاگَکھ تہٕ تیٖتیٛاہ لاگ ژٕ کَر عٲش، یِمو کوٚرُکھ مےٚ واریاہ سے واریاہ سپوٹ کوٚر مےٚ، غلط حظ کُل ژَٹُن حظ چھِ غلط، یہِ کُل حظ چھِ سُہ آکسیٖجَن دِوان ییٚمہِ سۭتۍ ماحولیات چھِ ٹھیٖک گژھان، ییٚمہِ سۭتۍ سون بٮ۪ماریو نِش بَچو أسۍ، ییٚمہِ سۭتۍ سون رہن سہن چھِ یہِ روزِ صاف تہٕ شفا روزِ، یہِ تہٕ کُل نہٕ حظ چھِنہٕ ژَٹنٕچ ضوٚرَتھ کینٛہہ، کُل چھِ لاگنٕچ ضوٚرَتھ، خاص کَر نُمہٕ کُلۍ یِم ہواہَس منٛز آکسیٖجَن دِوان چھِ سانہِ خٲطرٕ تہٕ ہر کٲنٛسہِ جاندار چاروٲے سٕنٛدِ خٲطرٕ، اِنسان سٕنٛدِ خٲطرٕ، پٔرِندٕ سٕنٛدِ خٲطرٕ، یِمَن کُلٮ۪ن حظ پَزِ اَسہِ حفاظت کَرٕنۍ، تہٕ بیٚیہِ بہٕ حظ چھُس عام لُکَن تہِ چھُس بہٕ وَنان کہِ یُس اَصٕل جگہ آسہِ اَصٕل مٲدان آسہِ، پٕلین آسہِ، یِم جایہِ کانٛہہ آسہِ بیٚہوان تِم جایہِ حظ گژھِ چِنار یُن لاگنہٕ، یِم چِنارَن حظ چھُ مےٚ یوٗت شوق، مےٚ حظ لٔگۍ جنٛگلات ڈِپاٹمٮ۪نٛٹَس منٛز 750 کَٹِنٛگ، اگر حظ بہٕ کُل چھُس بہٕ وٕچھان کُل ژَٹہِ کانٛہہ تہٕ بہٕ حظ چھُس دَپان کوتاہ چھُ بَچہِ پَنُن ٹوٹھ أکِس اِنسانَس آسان کوتاہ چھُ، بہٕ چھُس دَپان أمۍ ہَسا ژوٚٹ میون بَچہِ یہِ، یِمو حظ وٕچھُکھ کہِ یِہوٚے چھِ أمِس سۭتۍ دِلچَسپی یِمو، تہٕ أمۍ ڈی ایف او صاحبَن حظ ووٚن کہِ بہٕ تھاوو أمِس اَسہِ ناو چِنار مینٕے، مےٚ حظ تھوٚو یہِ جنٛگلات ڈِپاٹمٮ۪نٛٹَن ناو،
اصلی از چھ چنار مین ستی وکنس مشہور چھ چنار مین ستی بس باسان کہ مے کور ٹھیک یہ بوچھس یہ دپا کہ بوچھ کرا ٹھیک مے چھ کہ ناراض تہ آتھ مت مے گئی دپک بے کا کاما کرے امس بنان پونس یہ چھ لوگمت ام چنار لاگنس واریا لوک ہس چھ ونا مگر بہ نس یہ کت مان خاطر تیار کی مے چھ پنی کام کرن یتس کالس بہ زندہ چھس تیتس کالس مے امے کل لاگن خاص کر چنار